السلام علیکم دوستو امید میں تھی ساری ٹھیک خدا صبح تھو تھی سارے صحت سلامت دوستو سنس کشمیرس مجھ تعیز کر گومت یوتہ عام کہ انسانن ستھ ون لک وچان جانورن تہ جانورن تام تعیز کرنا دوستو سوشل میڈیا پہ ویڈیو کلپ ونکس تیزی سان وائرل چلان یت مز اکس گو نیران کوتر تعیز ہتھ تم سند شکمہ مز یم سات تمس 15 دہ بعد زو نیران سو ویڈیو کلپ تہ ہاو تہ ویڈیو پوری کشمیر کس عوامس خاطر زیادہ اہم اس لیے وچو تھی ویڈیو اینڈس تان بیٚیہِ اگر تُہۍ ون تہِ میون چینل چھو کرمت سبسکرائب چینل کر سبسکرائب تھی ویڈیو کر زیادہ کھت زیادہ شیئر تو بیٚیہِ سۭتی بیل آیکن تہِ پریس بیٚیہِ اگر تُہۍ ویڈیو فیس بک پیج پہ وچان فیس بک پیج تہِ کر لائک تو فالو وچو تُہۍ ویڈیو کلپ تمہ پتہٕ کر یتھ ویڈیوس مز برونٛہہ کُن کتھ گاو مران اور نہ اسی بچان آج 15 دہ مائی یہ گاو ام پتہ وچھ اس ایدو مرس وچھو اس سے دلیل گئی گئی کیا باضابطہ یل اس شکم کھول امس گاو تے وچھو باضابطہ کوت بوڑ جانور یم زن کوتر وچھو تے برابر کوتر دانس یڑمز تے وچھو جادوگری کس ونکن یا کشمیرس مز پیکس پہ اللہ تعالی کرن تمن ہدایت یم جوت کران چھ تے وچھو یمن یمس بے زبان جانورس پوز تم کیا وچھن انسانس تے وچھو گستاون سن کیا کشیر تے وچھو پان کوت بوڑ جانور چھ امس یڑمز شکم مز دراو امس ونکن جانور باقی وسلام اور بشک گزارش کران یم چھ ات کارس مز ملامت چھ تمن چھ اخرتس مز کہن حصہ دنیا مز کرن تم اخرتس کوشش ازا دنچ مگر اخرتس مز دیکھ اللہ تعالی ازا اور اخرتس مز چھ کہن ازا اس لیے سارے گزارش جس کیا کارس ملامت آ چاہے سہ تیر آ ژور آ کرن وول آ تویز دن وول آ مہربانی کرن سدرو پن پان سدرو اللہ تعالی نش 15 دہن اس گاو عذابس نہ اس مران تو نہ بچان بو گوس پریشان کہ امس گاو دلیل گئی گئی 15 دہ کر کام مے لوگ سورہ بقرہ پڑھن اخری آیات پڑھن سورہ بقرہ آیت الکرسی پڑھن مے اللہ تعالی کر زار پڑھن تو اگر امس گاو بچن چھ بچاون اگر نہ بچن چھ تیل نیم ربا اور 15 دہ دراو امس گاو زو ونکن یل امس اندر وچ تے وچ کوت جانور کوتر چھ بنائی جانور یہ دراو امس اندر شکم مز تے وچ کوس چھ ونکن اللہ تعالی بچی مگر ان پت کھلاون اس تھوڑا جانور کھلاون اس وچو ویسے کھلاون اس کیا اس میں گھر سوئی پت کھلاو دوستو ویڈیو کلپ آسو تۄہہِ پوٗرٕ وٕچھمٕژ خۄدا صٲب کٔرِنۍ تِمن سارنٕے اصلُک ہدایت یِم زن جٲدۍ چھِ کران تہٕ بیٚیہِ تھٲیِن تِمن سارنٕے انسانن پننِس حفاظتس منٛز یِمن پٮ۪ٹھ زن جٲدۍ چھِ یِوان کرنہٕ تِمن عزا واتناونہٕ خٲطرٕ تُہنٛز کیٛاہ راے چھِ یتھ ویڈیوس متعلق سُہ ؤنۍزیو تُہۍ اَسہِ کومنٹن منٛز ضروٗر ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیر وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز توٚتن تام چھِ تۄہہِ سارنٕے خۄدا حافظ